بلال، ژےٚ کیٛاہ رووُے؟ ژےٚ وَنے ذمہٕ دٲری ٹاٹھہِ نبی۔ مےٚ تہِ حض پیوٚو آرام، ہوا رژھا آیہِ جنتہٕ منٛزٕچ، مےٚ تہِ پیوٚو آرام۔ دوٚپنَس، بلال، کینٛہہ نہ پرواے، وۄتھ پرو نماز۔ آفتاب چھُ کھوٚتمُت، زوال چھُ مۄکلیومُت۔ توجہ چھےٚ مےٚ کُن؟ عینہِ وقت چھُ نمازِ ہُنٛد سپدیومُت۔ حضور چھُ نمازِ فجر پران۔ کیٛاہ پران؟ قضا۔ صحابن گوٚو دِلہِ مُبارک غمگیٖن، دوٚپُکھ، اسہِ گوٚو نمازِ فجر اتھ۔ شاباش، اسہِ گوٚو نمازِ فجر، اسہِ ما گژھان زانٛہہ فکر؟ ما؟ اوے چھِ جانمرگی، اوے چھِ بے برکتی، اوے چھِ بے سکوٗنی۔ علمدارن فرموو، فجر یوٚد گُزارکھ شوٗب کِژھ ٲسی، فجر سۭتۍ لسی پان۔ کاش جوان نیرِ نمازِ فجر پٔرِتھ کارس، پرنہِ، کالج، یونیورسٹی، ملازمتس۔ کاش مسلمان نیرِ نمازِ فجر باجماعت پٔرِتھ، قرآن پٔرِتھ، اوراد پٔرِتھ۔ ژٕ وٕچھکھ أمِس کمہِ آیہِ آسہِ غٲبی دروازٕ مُژراوان رۄبِ کائنات۔ أمِس کِتھ پٲٹھۍ آسہِ آسٲنی کران زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ پڑاوس پٮ۪ٹھ ذاتِ پاکہِ حضرتِ اللہ۔ لیکن میانہِ مایہِ، بے برکتی گٔے اوے، ہارٹ اٹیک چھُ اوے گژھان، بے سکوٗنی چھے اوے۔ ژےٚ نہ زانٛہہ توٚگُے صُبحٲے سُلہِ سُلہِ ؤتھِتھ رۄبِ کائناتس منٛگُن کینٛہہ، ژےٚ نہ توٚگُے خۄدا سُلہِ سُلہِ زانٛہہ ژھانٛڈُن کینٛہہ۔ از بوز تۄہہِ وظیفہ، ازکہِ پٮ۪ٹھ کر ارادٕ، ازکہِ پٮ۪ٹھ کر ارادٕ۔ صُبحٲے ییٚلہِ آسہِ سۄ مسجد منٛز وُنہِ اذانٕے آسان گژھان، الصلاة خیر من النوم۔ ییٚلہِ آلو آسکھ بوزان، بستر ٲسۍ ہوکُن لگاوان، دپان ٲسۍ، مجھے میرے مولا کا بلاوا آیا ہے، مجھے میرے خالق کا بلاوا آیا ہے، مجھے میرے رازق کا بلاوا آیا ہے۔ أتی ٲسۍ نیران وضو کٔرِتھ مسجد پاکس کُن، زبٲنۍ پٮ۪ٹھ ٲسۍ ورد تھاوان، سبحان اللہ و بحمدہ۔ مگر یہِ تہِ بوز، ییٚلہِ نبی لولاک صلی اللہ علیہ وسلم ٲسۍ نیران فجرس نمازِ، حضور ٲسۍ دعا منٛگان، اللہم اجعل فی قلبی نورا، اللہم اجعل فی رجلی نورا، اللہم اجعل فی عینی نورا، اللہم اجعل فی سمعی نورا، اللہم اجعل فی بصری نورا۔ اے ربا، میانٮ۪ن گوشن منٛز تہِ کر نوٗر پٲدٕ، چشمانِ مبارکن منٛز کر نوٗر پٲدٕ۔ ہتا جوان، ژٕ تہِ اپناو تا یِہوٚے فارمولا، یِہوٚے وظیفہٕ۔ یتھ دلدلس منٛز چھُکھ، یتھ پریشٲنی منٛز چھُکھ، یِمو پریشٲنیو منٛز کڑی ذاتِ پاکہِ حضرت۔ صحابہ کرامن گوٚو دل مبارک غمگیٖن۔ دوٚپُکھ، طمع اوس فجر پرہاو ادا۔ نبی کریمو کوٚر تبسم۔ کیٛاہ کوٚر؟ کیٛازِ حضور ٲسۍ نہٕ اسان کینٛہہ۔ سمایل گوٚو اکھ، لافنگ گٔے بیٛاکھ۔ اسُن گوٚو اکھ، تبسم گوٚو بیٛاکھ۔ اسُن گوٚو سُہ۔ اسہِ چھنہٕ پَیی أسۍ کیٛازِ چھِ اسان آسان۔ پوٚز ؤنۍ زیو۔ اسہِ چھنہٕ پَیی۔ حضورو فرمو، کثرت الضحک تمیت القلب۔ یُس زیادٕ اسان چھُ، تٔمِس چھُ دِل آسان مۄردٕ گوٚمُت۔ کیٛاہ آسان گوٚمُت؟ بڑِ وَن، کیٛاہ آسان گوٚمُت؟ اوے فرمو بیٚیِس رِوایتس منٛز حضور صلی اللہ علیہ وسلمو، اگر تہِ آسِوٕ نا خبر، یہِ مےٚ چھےٚ خبر، بخۄدا، زٕہٕنۍ ٲسِو نہٕ، ہر وقتہٕ روٗزِو ودان۔ جواب دِ، ہر وقتہٕ روٗزِو۔ علمدارن ووٚن اتھ، تلہٕ چھُے زیُس تَے، پٮ۪ٹھ چھُکھ نژان۔ یہِ چھُے ژےٚ یہِ بِنیُل پاوان یاد، یہِ کیٛاہ گوٚو؟ تلہٕ چھُے زیُس تَے، پٮ۪ٹھ چھُکھ نژان۔ اگر کوتاہ کنکریٹ رافٹ تہِ ٲسی ترٛوومُت، 6 پوینٹ سمتھنگ میگنیچیوڈ، زن چھِ پھکھ بال آسان نژناوان یِمن بڑٮ۪ن محل خانن۔ پوٚز چھا کِنہٕ اَپُز؟ علمدار کشمیر والے، تلہٕ چھُے زیُس تَے، پٮ۪ٹھ چھُکھ نژان، وَن تہٕ مالہِ وَندٕ کِتھ پژان چھُے۔ عذابِ قبرس کو چھُ کھۄژان، وَن تہٕ مالہِ اَن کیُتھ وسان چھُے۔ زٔمیٖنس منٛز چھُکھ روٗزِتھ، مگر کیٛاہ؟ یہِ زٔمیٖن چھے اتھ آبس پٮ۪ٹھ نژان آسان۔ اعلیٰ حضرت فرماوان، اتھ چھِ مختلف رگو ریشہ پھٲلِتھ اتھ کُلِس زٔمیٖنس تل، زٔمیٖن کِس پرٛٮ۪تھ کُنہِ علاقس کُن۔ ییٚلہِ کُنہِ علاقس چھُ بِنیُل آسان انُن، رۄب چھُ ونان ملکس، دِ سا امہِ علاقہٕ چہِ لنجہِ زیٖر۔ دِ سا امہِ علاقہٕ چہِ لنجہِ، اتھ چھِ زیٖر لگان، تتہِ چھُ بِنیُل گژھان۔ بڑِ ؤنِو، تتہِ چھُ۔ Seismology is the study which deals with earthquakes. مگر تِم کیٛاہ ونان؟ تِم دپان تلہٕ چھِ ٹیکٹونک پلیٹس، اگر یِم سلائیڈ گژھن یا ٹکر کھٮ۪ن، تو اس سے زلزلہ آتا ہے۔ مگر اعلیٰ حضرت دپان، نہ حض، یِم چھِ اکھ کُلا اکھ زٔمیٖنس تل، تتھ چھِ پھٲلِتھ رگہٕ پرٛٮ۪تھ اندٕ۔ وۄنۍ اگر کٔشیٖرِ آسہِ بِنیُل انُن، اتھ رگہِ چھُ پروردگار ملکس اتھِ دیاناوان لمان پہن زیٖر، تتھ علاقس چھُ بِنیُل گژھان۔ ییٚمِس انسانس خبر آسہِ یہِ عارضی زندگی تہٕ دُنیاہُک، ییٚمِس انسانس خبر آسہِ ہارٹ بیٖٹ چھُم نارمل 70 پٮ۪ٹھ 140 تامتھ پٔر منٹ بیٖٹ گژھان، اگر یِم ایکسس گوم، بہٕ مرٕ أتھۍ سۭتۍ۔ توجہ چھا؟ بی پی چھُ مےٚ ییٚمہِ آیہِ، اگر یہِ ریز گوٚو تہٕ بہٕ مرٕ أتھۍ سۭتۍ۔ شاہ چھُم کھسان، اگر معموٗلی بند گوم تہٕ مرٕ۔ تٔمۍ سٕے فرمو حضوٗرو صلی اللہ علیہ وسلمو، فرموکھ، اگر تہِ زٲنِو یہِ بہٕ زانان چھُس، ٲسِو نہٕ زٕہٕنۍ۔ بڑِ ون، ٲسِو نہٕ، ہر وقتہٕ روٗزِو ودان۔ مگر عرض چھُس کران، حضوٗر صلی اللہ علیہ وسلم ٲسۍ تبسم کران۔ کیٛاہ کران؟ ہارڈلی گژھِ تۄہہِ کُنہِ ساتہٕ کُنہِ سیرتٕچ کِتابہِ منٛز نظرِ، حضوٗرو کوٚر امہِ آیہِ تبسم کہِ دندانہِ مبارک ہیٚتِن ظٲہِر گژھٕنۍ۔ وہ بھی تبسم ہی ہوتا تھا، ہنسنا نہیں۔ تبسم۔ حضوٗرو کوٚر تبسم، فرمونکھ، صحابو، ما بٔرِو غم، مےٚ نا پیٚیہِ نہٕ نیٚنٛدٕر کینٛہہ۔ وَن، مےٚ نا پیٚیہِ نہٕ نیٚنٛدٕر۔ آقا، تیٚلہِ کیٛاہ؟ دوٚپنکھ، مےٚ ہا پٲو خۄدایَن نیٚنٛدٕر۔ مےٚ ہا پٲو ٹاٹھہِ محبوٗبہٕ۔ کیٛازِ؟ دوٚپنکھ، اَمہِ موٗجوٗب تۄہہِ نا اوسوٕ نہٕ وُنہِ پَے کینٛہہ، اگر نٮ۪ماز قضا گژھِ تہٕ پتہٕ کِتھ پٲٹھۍ چھِ قضا پرٕنۍ۔ تۄہہِ نٮ۪ماز اگر قضا گژھیو، کُنہِ ساتہٕ عذر آسیو، پتہٕ کِتھ پٲٹھۍ چھو یہِ نٮ۪ماز قضا پرٕنۍ، یہِ ہیٚچھناونہٕ خٲطرٕ ترٛٲو مےٚ خۄدایَن نیٚنٛدٕر۔ ییٚمِس نبی سُنٛد آرام تہِ آسہِ رحمت۔ جوانا وَن، کیٛاہ آسہِ؟ تٔمِس نبی سُنٛد راتس ربِ اغفر لأمتي، امتی ونُن کوتاہ رحمت آسہِ۔ ہے، ییٚمِس محبوٗب سُنٛد آرام ترٛاوُن رحمت آسہِ، تٔمِس آقا سُنٛد رٲتۍ راتس اللہ اکبر آوزٲری کرُن کۭژاہ رحمت آسہِ۔ نمازِ عصر چھُ اکہِ ساتن پرناوان جناب محمد رسول اللہ، فرماوان ییٚلہِ نمازِ عصر لٲجِکھ، اللہ اکبر، عصرس کٔژ رکٲژ؟ زٕ رکٲژ۔ کٔژ رکٲژ؟ ما چھُ ہُشار؟ عصرس کٔژ رکٲژ؟ فرماوان ژور رکٲژ چھِ نماز۔ حضوٗرو ییٚلہِ زٕ رکٲژ مۄکلایہِ پٔرِتھ، دٔچھُن کھووُر کوٚرُکھ سلام، ژایہِ حُجرے مُبارکس منٛز۔ صحابن کتہِ چھِ مجال تِمن ہنس ٹاٹھہِ نبی زٕ یژ پٔرِتھ؟ یِم ما بہرحال، کیٛازِ یِمن ٲس پَے أمۍ سٕے اَتھِ چھُ دیٖن۔ باسٮ۪س وٕنکٮ۪ن چھِ أزکہِ پٮ۪ٹھ زٕے پرنہِ تہٕ زٕے۔ اَسہِ کتہِ چھِ پَے ژور چھِ؟ نبیَن فرموو ژور چھِ تہٕ اَسہِ مون۔ زٕ پھرِ پھِرِکھ تہٕ سلام پھِرِکھ، ژاے حُجرے مُبارکس کُن۔ صحابہ چھِ بِہِتھ، دوٚپُکھ، "آز تام ٲسۍ پران ژور، آز کٔژ پرِ؟" بہریٛاو نہٕ وننس کینٛہہ۔ وۄنۍ چھِ یِم دپان، أسۍ نیرہاو، مگر گۄڈٕ گوٚژھ معلوٗم گژھُن کہِ زٕے چھا أزکہِ پٮ۪ٹھ پرنہِ۔ یِمو اوٚن عمر صٲب بُلٲوِتھ، دوٚپنس، "حضرت، ژٕ اژ، ادبن کر عرض تاجدارس، أسۍ نیروا، اَسہِ چھا زٕے پرنہِ أزکہِ پٮ۪ٹھٕ؟ اَسہِ چھا زٕے پرنہِ؟" عمر صٲب ژاو، عرض کوٚرُن، "فداک ابی و امی یا رسول اللہ، تاجدار قربان لگوے، تاجدار قربان لگوے۔ أزکہِ پٮ۪ٹھ چھِ اَسہِ زٕے رکٲژ پرنہِ۔ یہِ نہٕ کینٛہہ تۄہہِ حض پریو زٕے۔ أزکہِ پٮ۪ٹھ چھِ اَسہِ۔ حضوٗرو فرمو، زٕے پریا؟ اہن حض، زٕے حض پرِ۔ دوٚپُن، ؤتھِو بیٚیہِ پرو زٕ رکٲژ۔ حضوٗر صلی اللہ علیہ وسلم درٛاے، بیٚیہِ پرٮ۪کھ اللہ اکبر، زٕ آسہٕ پرِمژٕ، بیٚیہِ زٕ رکٲژ۔ ٲخرس پٮ۪ٹھ دِتُکھ سجدے سہو۔ ییٚلہِ سلام پھِرُکھ، فرمونکھ، صحابو، تۄہہِ ما گوٚو خیال مےٚ گوٚو مٔشِتھ؟ لا نسیت بل نسیت۔ میں بھولا نہیں، مےٚ نہ گوٚو مٔشِتھ، بلکہِ مےٚ ہا مٔشروو خۄدایَن۔ مےٚ نہ گوٚو مٔشِتھ، مےٚ ہا مٔشروو خۄدایَن۔ معنی کیٛاہ گوٚو؟ دوٚپنکھ، صحابو، از تامتھ اوسوٕ نہٕ تۄہہِ پَے، اگر نمازِ منٛز کانٛہہ غلطی گژھِ، سجدے سہو کِتھ پٲٹھۍ چھُ دیُن؟ یہِ سجدے سہو ہیٚچھناونہٕ خٲطرٕ مٔشرووُم خۄدایَن۔ ہے، ییٚمِس نبی سُنٛد مشرب، خۄدا کرِ اُمتس خٲطرٕ آسہِ رحمت، اُمتس خٲطرٕ آسہِ رحمت۔ أمِس نبی سُنٛد یاداشت کۭژاہ رحمت آسہِ، أمِس آقا سُنٛد یاداشت کۭژاہ رحمت آسہِ۔ عزیزانِ محترم، اسی لیے میں عرض کر رہا تھا، حضور کا اٹھنا بھی رحمت ہے، حضور کا بیٹھنا بھی رحمت ہے، چلنا بھی رحمت ہے، نبی کی ہر ہر ادا رحمت ہے۔ دُنیاہس منٛز چھُنہٕ کانٛہہ چیٖزٕے سُہ یُس نبی سٕنٛدِ رحمتہٕ نِش چھُ ماورا۔ The existence of anything is possible in this world, in this عالمِ ناسوت, because of the mercy of Prophet Muhammad صلی اللہ علیہ وسلم۔ یہ سارا کچھ ایگزسٹ ہوتا ہے نبی کی رحمت کے بدولت، نبی کی رحمت کے سبب سے۔ وارٕ بوٗزِ وارٕ، ممبرس پٮ۪ٹھ چھُسے ونان، اگر فجرٕچ اذان تہِ گژھِ نا، مےٚ ہِوِس لۄکٹِس طالب علمہٕ سٕنٛدِ زبٲنۍ تہِ مۄکلاوکھ نہٕ ژٕ توتہِ اتھ آیتس تفسیٖر بوٗزِتھ۔ جانوروں کے لیے کیسے رحمت ہے، نباتات کے لیے کیسے رحمت ہے، جمادات کے لیے کیسے رحمت ہے، کنن خٲطرٕ، پہاڑن خٲطرٕ، جانورن خٲطرٕ، ملکن خٲطرٕ، ہاں، کمن خٲطرٕ؟ باقین انبیاءن خٲطرٕ۔ یہ سارے الگ الگ تفسیر طلب موضوعات۔ بہٕ کرٕ اختتام، کوٗشِش کیٛازِ اَسہِ چھُ ٲخرس پٮ۪ٹھ ذِکر و اذکار تہٕ درود و سلام۔ بس 5 منٹن اندر کرٕ بہٕ اختتام۔ اکہِ لٹہِ ون بڑِ یا رسول اللہ۔ محبت سان ون۔ آیت ٲس، وما ارسلناک الا رحمۃ للعالمین۔ بوز وارٕ، یہِ یژن کتھ ونے بہٕ تہٕ أسۍ کرو درود و سلام ادا۔ ون یا رسول اللہ۔ سورہ نصر، 30مہِ سپارِ ہُنٛد۔ رب فرماوان، اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا۔ دپان میانیو بندو، ہاں، کیٛاہ ونان؟ ؤلِو میٲنِس دربارس منٛز۔ ربا کرو کیٛاہ؟ فاستغفره، استغفار کر۔ انہ کان توابا۔ فسبح بحمدک، گۄڈٕ کر حمد بیان، واستغفرہ، پتہٕ کر استغفار۔ انہ کان توابا۔ ربا، ژےٚ کوٚرتھا أتی توبہٕ قبوٗل؟ دوٚپُن، گارنٹی چھے نہٕ۔ انہ کان توابا، بہٕ چھُس توبہٕ قبوٗل کران، مگر ہے توبہٕ کرن والیا، ژےٚ کوٚرمے یا قبوٗل کِنہٕ نہ؟ گارنٹی چھے نہٕ۔ یہِ گوٚو اکھ۔ بوٗزِو بیٛاکھ، سورہ نساء، رب فرماوان، ولو انہم اذ ظلموا انفسہم جاءوک۔ اگر یِمن میانٮ۪ن بندن گژھِ نا گۄناہ، یِم یِن ٹاٹھہِ نبی چٲنِس دربارس منٛز۔ فاستغفر اللہ۔ خداین گۄڈٕ پٔرِو میٲنۍ ذِکر تہٕ حمد کٔرِو۔ اتہِ ووٚنُن ڈائریکٹ کٔرِو استغفار۔ کیٛاہ کٔرِو؟ فاستغفر اللہ۔ واستغفر لهم الرسول۔ بیٚیہِ کرِ تُہنٛدِ خٲطرٕ استغفار محمد عربی۔ لوجدوا اللہ توابا۔ ہُتہِ آوُکھ۔ حمد کوٚرُتھ، استغفار کوٚرُتھ، مگر گارنٹی دِژ نہٕ رۄبن کہِ کوٚرمے یا قبول۔ مگر ییٚلہِ نبی سٕنٛدِس دربارس منٛز آکھ، اتہِ کوٚرُتھ ژےٚ صرف استغفارٕے یوت، رۄب چھُے اورٕ وعدٕ دِوان۔ دوٚپُن، اللہ اکبر، لوجدوا اللہ، لوجدوا اللہ۔ دوٚپُن، ژےٚ کوٚرُتھ استغفارٕے یوت، اکھ کرے اتہِ ضروٗر توبہٕ تہِ قبول، توابا رحیما۔ کیٛاہ کرٕ، ژٕ اوسُکھ نا رحمت کِس نبی سٕنٛدِس دربارس منٛز آمُت، اوسُکھ آمُت معٲفی منٛگنہِ۔ اکھ چھے گارنٹی، توبہٕ تہِ کوٚرمے قبول، توابا رحیما، بیٚیہِ کرے پنٕنۍ رحمت تہِ عطا۔ کتھ کر، یہِ کیٛاہ گوٚو؟ رحمت لل، یتھ ووٚن نعت خوانن، جان کو تا جان جانان رحمت، جان کو تا۔ عالمین مہربان فخر گلستان رحم، مہربان فخر۔ مہربان فخر۔ بس ٲخری کتھ بوٗزِو، یِہوٚے چھُ کاروان اسلامیُک پیغام۔ کاروان اسلامی چھِ اتحادٕچ علمبردار۔ یِم تہِ سنی تحریک آسن، وہ ہمارے ہیں، ہم ان کے ہیں۔ توجہ چھا مےٚ کُن؟ یُس تہِ یا رسول اللہ ونن وول آسہِ، وہ ہمارے سر کا تاج ہے۔ ہمارا پیغام پیغام محبت ہے، نفرت نہیں۔ پیغام امن ہے، حسد نہیں۔ پیغام مودت ہے، تکبر نہیں۔ پیغام رحمت ہے، نفرت نہیں۔ تُہۍ چھِوا اتھ لبیک کران کِنہٕ نہ؟ بڑِ ون انشاءاللہ۔ لیکن میرے بھائیو، ہم قائل ہیں میلاد منانے کے، رحمت للعالمین ہونے کے، مگر از کرو ارادہ۔ کُس کُس کرِ؟ آج ارادہ کریں گے انشاءاللہ، بولو انشاءاللہ، پیار سے بولو انشاءاللہ۔ آج ارادہ کریں گے۔ از بۄن منو أسۍ یہِ محفل، نہ اوسُس بہٕ تۄہہِ آمُت منٛگنہِ ووٹ، نہ اوسُس بہٕ تۄہہِ بدل کانٛہہ چیٖزا منٛگنہٕ خٲطرٕ آمُت۔ تیٚلہِ کیٛاہ یِہوٚے پیغام؟ ہم نبی سے کٹے ہوئے ہیں۔ ان مجالسوں کا مقصد حضور سے اپنی غلامی کا رشتہ مضبوط کرنا ہے۔ ہم نبی سے کٹے ہوئے ہیں، ہمارا قلبی، قولی، فعلی تعلق حضور نبی لولاک صلی اللہ علیہ وسلم سے کٹا ہوا ہے۔ اگر آپ میانی بایو، ہاں میانی وقتک مسلمان جوان، ژےٚ تہِ چھی پننہِ جوانی بہار انُن۔ اگر ژےٚ چھی وۄنۍ کامیابی ہٕنٛز تلاش، از چھُ ییٚمہِ پروگرامُک یِہوٚے مُدعا تہٕ مقصد تہٕ یِہوٚے پیغام۔ از اکھ جُڑو أسۍ در دربارِ محمدی عربی۔ از کرو پنُن تعلق مضبوط در دربارِ محمدی عربی۔ أسۍ بنو عاشقِ رسول، أسۍ بنو دیوانِ رسول صلی اللہ علیہ وسلم۔ أسۍ بنو سنتن پٮ۪ٹھ عمل کرن وٲلۍ، أسۍ بنو حضورن ہٕنٛز اتباع کرن وٲلۍ، أسۍ بنو حضورن ہٕنٛز اطاعت کرن وٲلۍ۔ ہم اٹھے تو نبی کا نام لے کر اٹھیں گے، ہم بیٹھیں گے تو نبی کا نام لے کر بیٹھیں گے، ہم چلیں گے تو نبی کا نام لے کر چلیں گے۔ میرے بھائیو، میانہِ جوان، ژےٚ نکاح ٲسی نبی تھٲیزن یاد، ژےٚ دُکان ٲسی نبی تھٲیزن یاد، ژٕ کالجس منٛز آسکھ نبی تھٲیزن یاد، ژٕ بٔڑِس اللہ دفترس منٛز کُرسی پٮ۪ٹھ آسکھ، اتہِ تھٲیزن نبی یاد۔ اللہ ہر کُنہِ قدمس پٮ۪ٹھ تھٲیزِ نبی یاد۔ نبی نبی روزِ قرار۔ یتھ خان صٲب علیہ رحمہ فرماوان، ہر دم ثنائے جانان گوٚژھ میون کار آسُن، زٮ۪و گوٚژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن۔ اگر ژےٚ یہِ طریٖقہٕ اپنووُتھ، چٲنِس نارس بنہِ گُلزار، چٲنِس دٔدمٕتِس باغس تہِ یی بہار۔ وَن بڑِ انشاءاللہ۔ کُس کرِ ارادٕ؟ بڑِ ون۔ أسۍ ترٛاوو مغربی تہذیب پتھر۔ یُس أسۍ مادٕ پرست بنے، یہِ فکر تھاوو پتھر۔ یُس أسۍ نفس پرست بنے، یہِ فکر تھاوو پتھر۔ تمام فکرن پٮ۪ٹھ کھالو فکرِ رسولِ خدا۔ جواب دِسا جوانا۔ تمام فکرن پٮ۪ٹھ کھالو فکرِ رسول۔ کیسی ہماری جوانیاں ہوں گی اگر ہم جوانوں کے ذہنوں پہ مصطفیٰ کی فکر غالب ہوگی، تصور مصطفیٰ ہوگا۔ ڈرگس تو دیکھیں، جرائم قبیحہ تو دیکھیں، لیکن آج ارادہ کریں، نبی کے عشق کا نشہ بھی ہم چکھیں۔ اس میں کیا لذت ہے، کیا سکون ہے، کیا عظمت ہے، کیا رفعت ہے۔ آج ارادہ کریں، دنیا کے عشق کا پٹا ہم گلے سے نیچے اتر ڈالیں گے، پھینک دیں گے۔ اور اپنے گلوں میں مصطفیٰ کے غلامی کا پٹا ڈالیں گے، دلوں میں عشق مصطفیٰ کو بسائیں گے۔ آپ دیکھیں گے ہماری جوانیاں بھی کامیاب ہو جائیں گی اور اللہ کی رضا بھی ملے گی، مصطفیٰ کی رضا بھی ملے گی۔ یہ جہاں بھی آباد ہوگا، وہ جہاں بھی آباد ہوگا۔ کٔرِو ارادٕ از۔ نہ، اتھٕ تُلِو تھوٚد۔ کُس کُس؟ بڑِ ون انشاءاللہ۔ قدم تُل۔ قدم تُل۔ کتہِ پٮ۪ٹھ؟ کر درودن ہٕنٛز کثرت۔ قدم تُل کتہِ پٮ۪ٹھ؟ سجاو سنت۔ سنت دٔپِتھ چھُنہٕ ریشی یوت۔ سنت چھُ ریش سنبھالُن تہِ، مسواک تہِ، سلام تہِ، حیا تہِ۔ اللہ اکبر کبیرہ۔ کم کلام کرُن تہِ۔ توجہ چھےٚ مےٚ کُن؟ باقی باقی سنت چھِ ہتن منٛز، ساسن منٛز، لچھن منٛز۔ اپناوو یِم سٲری انشاءاللہ۔ یِم بے نمٲزۍ آسن، وہ ارادہ کریں، ہم نمازی بن جائیں گے۔ بولو انشاءاللہ۔ یِم گرن منٛز سانہِ کورِ بیٚنہِ بے حیا بے شرم، تِم کرن ارادٕ، أسۍ بنو با حیا۔ تُہۍ نے ونٕنۍ انشاءاللہ۔ یہِ مسجد کرون آباد، یتھ چھِ سانہِ فنڈٕچ ضروٗرت، یتھ کرو تن من دھن معاونت۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ تہِ آباد۔ پانہٕ ؤنۍ تھاوو اتحاد، ماے محبت۔ لڑیں گے تو گستاخ رسول سے لڑیں گے، لڑیں گے تو گستاخ اولیاء سے لڑیں گے، لڑیں گے تو درود کے گستاخ سے لڑیں گے۔ لیکن یُس یا رسول اللہ ونن وول آسہِ، تٔمِس دِمو پننِس دِلس منٛز جاے، چاہے وہ کسی بھی جماعت سے ہو۔ یہ مجھے اپنے رہبر مرشد پیر طریقت علامہ حامی صاحب سے یہی سبق ملا ہے، یہی میں نے کتابوں سے پڑھا ہے، یہی میں نے صحبتوں سے پایا ہے۔ اللہ تعالیٰ کٔرِنو تۄہہِ تمامن ہٕنٛدِس نارس گُلزار، سٲنِس نارس تہِ گُلزار۔ یس یہِ نیک حاجت پروردگارا تس کر تہِ روا، یس یہِ نیک مقصد پروردگارا تس کر تہِ روا۔ صلی اللہ۔ اتَے اتس بیٚہمو سٲری۔ گۄڈٕ کرو ذِکر۔ ذِکر سۭتۍ چھُ انسان۔